1947 برونٛہہ اوس ہندوستان پٲکستان اکھ مُلک۔ یہِ بھارتُک مُلک، ہندُک مُلک اوس ہندوستان پٲکستان۔ یِم ٲسۍ دۄشوے 1947 برونٛہہ برٹش کِس کنٹرولس منٛز، انگریزن ہٕنٛدِس کنٹرولس منٛز۔ ایسٹ انڈیا کمپنی آیہِ مغل دورسٕے منٛز۔ تِمو سنبھول ییٚتہِ پنُن یہِ تہٕ کوٚرُکھ قبضہٕ ہندوستانس تہٕ پٲکستانس پٮ۪ٹھ۔ اتھ چھُنہٕ کانٛہہ تہِ شک، یہِ چھِ سارنٕے پاے۔ تہٕ یُس یہِ پوٗرٕ مُلک چھُ ہندوستان پٲکستان، یِم دۄشوے مُلک چھِ، یہِ اوس اکھ مُلک۔ اتھ مُلکس ٲس بارڈر رلان افغانستانس سۭتۍ۔ افغانستان اوس سُہ مُلک یتھ پٮ۪ٹھ نہٕ برٹشُک کنٹرول اوسُے۔ اتھ پٮ۪ٹھ اوس تِمن دۄہن، یہِ ٲس افغانستان شاید فرینچ کالنی کِنہٕ رشین کالنی ٲس یہِ، شاید رشین کالنی، رشین کالنی۔ اتھ پٮ۪ٹھ رشیُک کنٹرول۔ انڈیا پاکس پٮ۪ٹھ اوس برٹینُک کنٹرول۔ افغانستانس تہٕ ہندوستانس منٛزباگ یۄس بارڈر ٲس، یہِ بنووُکھ بفر زون برٹشو پانے۔ اتھ منٛز ٲسۍ کینٛہہ علاقہٕ، یِم کٔرِکھ تقسیٖم علاقہٕ، بچھڑے ہوئے علاقہٕ۔ پرانہِ زمانہٕ سٲری سڑکہٕ آسہٕ نہٕ، پاور اوس نہٕ، آب اوس نہٕ، سورُے ہندوستان اوس یُتھُے۔ یِم کٔرِکھ ایجنسین منٛز تقسیٖم۔ کُرم ایجنسی، یہِ تھوٚو برٹشن اتھ ناو، مہمند ایجنسی، باجوڑ ایجنسی، یِم چھِ کینٛہہ۔ کُرم ایجنسی ہُنٛدُے اکھ علاقہٕ چھُ پارا چنار۔ بدنصیٖب، جیوگرافکلی بدنصیٖب علاقہٕ اکھ، یتھ ترٛیٚیو طرفہٕ بارڈر چھُ افغانستانس سۭتۍ، اکھ حصہٕ چھُس رلان پٲکستانس سۭتۍ، اکھ سڑک چھس رلان پٲکستانس سۭتۍ۔ یِم کٔرۍ برٹشن، تھوٚو یہِ بفر زون، تاکہِ افغانستان کِنۍ گٔژھ نہٕ رشیا اسہِ پٮ۪ٹھ حملہٕ کرُن کینٛہہ۔ پتہٕ آیہِ یِم پرٛٮ۪تھ کُنہِ ترقی نِش محروٗم کرنہٕ، یِم کُرم ایجنسی، باجوڑ ایجنسی، مہمند ایجنسی، بیٚیہِ تہِ کینٛہہ۔ زیوٗٹھ اکھ پٹر اکھ چھےٚ یہِ۔ بٔڑۍ علاقہٕ چھِ اتھ منٛز آباد۔ اہل تشیع تہِ چھِ اتھ منٛز روزان، اہل سنت تہِ چھِ روزان۔ ییٚلہِ ہندوستانس منٛز برٹشن ریل أنۍ، سڑکہٕ بچھاین، پاور بچھووُن، مگر یِم ایجنسی ہٕنٛز یِم آسہٕ نا یِم علاقہٕ، یِم ٲسۍ تَمہِ وِزِ سڑکہِ روٚستُے، ریلہِ روٚستُے، پاورٕ روٚستُے۔ کیازِ؟ برٹش اوس نہٕ یژھان اور گژھِ پاور گژھُن یا یِم گژھن ترقی کرٕنۍ، کیازِ افغانستان کرِ ہا اپٲری پتہٕ حملہٕ، رشیا کرِ ہا امے ذٔریعہٕ انڈیاہس پٮ۪ٹھ حملہٕ، ایسٹ انڈیاہس پٮ۪ٹھ، برٹشس پٮ۪ٹھ۔ تہٕ یہِ علاقہٕ تہِ چھُ أتی روزان۔ باقین مُلکو کٔر پتہٕ، ہندوستان پٲکستان کٔر ترقی برٹش روٗلس منٛز تہِ، مگر یہِ علاقہٕ روٗد توتہِ تٔتی بفر زون۔ ییٚمہِ وِزِ وۄنۍ برٹش ژٔلۍ ییٚتہِ، یہِ چھُنہ امام خامنہ ای تہِ چھُ بہتریٖن اکھ جملہٕ اتٮ۪ن ونان کہِ یُس تہِ داغا کُنہِ جایہِ چھُ، یُس تہِ زخما کُنہِ جایہِ چھُ، سُہ چھُ انگریزو لگومُت، پانہٕ چھِ ژٔلمٕتۍ۔ یہِ یتھ علاقس منٛز أسۍ روزان چھِ، کٔشیٖرِ ہُنٛد مسلہٕ چھُنہ، مسئلہ کشمیر، یہِ کمو زیوروو ییٚتہِ؟ یہِ کمو تھوٚو یہِ زوورُن یِتھے پٲٹھۍ؟ یِم تٮ۪نٛگل کمو تھٲے ییٚتہِ؟ برٹشن۔ برٹش درٛاو پانہٕ، ییٚتہِ تھوٚوُکھ یِتھے پٲٹھۍ۔ یِتھے پٲٹھۍ درٛاو برٹش، یہِ کُرم ایجنسی، مہمند ایجنسی، باجوڑ ایجنسی، یتھ پارا چنار یہِ علاقہٕ سورُے، لچھن منٛز چھِ لُکھ اتہِ روزان۔ یہِ تھوٚوُکھ یِتھے پٲٹھۍ پانہٕ ژٔلۍ۔ اتہِ کٔر یِتھ پٲٹھۍ لارنسن ییٚتہِ چھِ کٔرمٕژ کٔشیٖرِ منٛز حصہٕ بٹٲے۔ کھیہِ گٔے ییٖژاہ، سڑکہٕ گٔے یپٲرۍ، ہُہ زٔمیٖن گوٚو ییٚمیُک، یہِ زٔمیٖن گوٚو ییٚمیُک۔ تتہِ تہِ اوس برٹشہِ طرفہٕ کُس تام بلایا، تٔمۍ تہِ کٔر زٔمیٖنن حصہٕ بٹٲے، دِژٕن ماینارٹین ژوٚر زٔمیٖن، میجارٹین کم زٔمیٖن، یہِ چھُ فیکٹ۔ تھٲوٕن لڑٲے زیورٲوِتھ، پانہٕ ژوٚل۔ تتہِ پٮ۪ٹھ وُنیُک تام چھِ لڑٲے چلان۔ 1947 پٮ۪ٹھ وُنیُک تام چھِ لڑٲے چلان، سۄ چھنہٕ بنٛد گژھنُک ناو ہٮ۪وان کِہیٖنۍ۔ پتہٕ ییٚلہِ امریکہن دباو تروو جنرل ضیاء الحقس پٮ۪ٹھ تہِ، دوٚپنس، روٗس منٛز تُہۍ کٔرِو حمایت تِمن مِلٹنٹن یِم افغانستانس منٛز روٗسس کڑن نٮ۪بر۔ ضیاء الحقن تھٲو اپٲری پارا چنار کِنی وتھ افغانستان گژھنس۔ پتہٕ ٲسۍ یِم بٔڑۍ بٔڑۍ یِم گُنڈٕ ٲسۍ یِوان اپٲری پارا چنار کِنۍ، اتہِ ٲسۍ یِمن مومنن تِم ٲسۍ یِم گوٗلیا گوٗلیا لایان۔ فیکٹ اکھ، ہسٹری۔ روٗد یہِ زیورٲیِتھ یہِ مسلہٕ۔ اصلی بیسک لڑٲے چھِ زٔمیٖنس پٮ۪ٹھ۔ یُس مسلکی رنگ ییٚمۍ روٚٹ، پرٛٮ۪تھ کانٛہہ لڑٲے چھَنہٕ گۄڈَے مسلکی آسان کِہیٖنۍ۔ گۄڈٕ چھےٚ کُنہِ پٮ۪ٹھ آسان، پتہٕ چھُ یِوان مسلک تہِ اتھ منٛز۔ زٔمیٖنس پٮ۪ٹھ ٲس لڑٲے، ییٚمۍ مسلکی رنگ روٚٹ، چلو وۄنۍ زٔمیٖن تہِ مانو، مسلک تہِ مانو، پتہٕ چھا یی کران بنی امیین ہٕنٛدۍ مُریٖد؟ تِم چھا پتہٕ یِتھے پٲٹھۍ 6-6 رٮ۪تن ہٕنٛدٮ۪ن بچن سر ژٹان؟ یی چھا؟ تہٕ پتہٕ پٲکِستانٕچ حکوٗمت، لُکھ باقین مُلکن دِوان توجہ، دپان، ہے، تۄہہِ چھِو کران یِتھ پٲٹھۍ مُسلمانن ظُلم، پننِس پانس دِ نظرا، ژےٚ اہل نااہل حکوٗمت چھے اتہِ؟ ژٕ نَے چھُکھ نہٕ پنٕنۍ یِم سٹیزن چھی ژےٚ، پارا چنار چھِنا چٲنۍ سٹیزن؟ پٲکِستانُک سربراہ چھُ باقین مُلکن دِوان توجہ، پننِس مُلکس منٛز چھِس بے گۄناہ لُکھ یِوان مارنہٕ۔ اتھ پٮ۪ٹھ کروا أسۍ ژھۄپہٕ؟ سوالٕے چھُنہٕ۔ ییٚمہِ سٹیج ذٔریعہٕ اکھ خٲدِم، ییٚمہِ جمعہ اجتماع کہِ ذٔریعہٕ تۄہہِ سارنٕے ہٕنٛز تٲییٖد حٲصِل کٔرِتھ چھِ أسۍ نااہل حکوٗمت، پٲکِستان کِس نااہل حکوٗمتس، پٲکِستان کِس یہِ ہسا یہِ، یُس یہِ رِشوت خور حکوٗمت چھِ اَمِچ، تَتھ چھِ أسۍ گُزٲرِش کران کہِ اَتہِ کٔرِو قتلِ عام بنٛد۔ بنٛد کٔرِو۔ کیٛازِ کہِ یہِ چھُ ذِمہٕ دٲری، اگر کانٛہہ تہِ اِنسان، سُہ متہٕ ٲسۍتن شیعہ، کانٛہہ تہِ اِنسان، ناحق اِنسان سُنٛد خوٗن ییٚلہِ کُنہِ جایہِ پٮ۪وان چھُ، چھُ گۄناہ، اَتھ خلاف چھِ آواز تُلٕنۍ وٲجِب۔ تہٕ یِمو کُس گۄناہ کوٚر؟ یِمو کیٛاہ گۄناہ کوٚر؟ آز وٲتۍ یِمن ییٖتۍ رٮ۪تھ۔ سڑک چھِ اَکٕے، سڑک چھِنہ رَلان پارا چِنارَس چھِ اَکٕے سڑک رَلاوان پاکِستانَس سۭتۍ۔ سڑک کٔرٕکھ بنٛدٕے۔ ہسپتالن مۄکلیو یہِ ہسا یہِ دوا، ادویات مۄکلے اَتہِ۔ کۭتیٛاہ بچہِ موٗدۍ یِتھَے پٲٹھۍ۔ سردی چھےٚ یپٲرۍ، زیُن چھُنہٕ تِمن، پیٹرول چھُنہٕ تِمن، کیروسیٖن چھُنہٕ تِمن۔ پاکِستانٕچ بے وقوٗف حکوٗمت تہٕ نااہل حکوٗمت چھِ باقین مُلکن دخل دِوان۔ پننِس پانس اوس نہٕ کانٛہہ لحاظے، میٲنِس مُلکس منٛز کیٛاہ چلان ییٚتہِ أنٛدرٕ کِنۍ۔ یی چھا؟ یِہوٚے گوٚو پننٮ۪ن سٹیزنن تہٕ پننٮ۪ن شہرین حقوٗق، پننہِ اصلی حقوٗق نِش تھاوٕنۍ دوٗر۔ بیٚکہِ طرفہٕ چھُ افغٲنِستانٕچ دہشت گرد حکوٗمت، طٲلبانٕچ حکوٗمت اَکہِ اَکہِ ژانان پننٮ۪ن دہشت گردن تور، پتہٕ مارناوان بے گۄناہ مُسلمانن۔ تِہنٛدِس ٹارگیٹس پٮ۪ٹھ چھِ تِمن دہشت گردن ہٕنٛدِس ٹارگیٹس پٮ۪ٹھ ہم شیعہ تہِ تہٕ ہم سُنی تہِ۔ سُنی تہِ چھُ مظلوٗم، شیعہ تہِ چھُ مظلوٗم۔ دۄشوے، سُنی تہِ مٲرِکھ۔ پاکِستانٕچ ملٹری مٲرِکھ، حکوٗمت چھِ اَتٮ۪ن بے بس گژھان یِمن دہشت گرد بلایَن نِش۔ پٮ۪ٹھٕ چھِ پننٮ۪ن مالٮ۪ن ہٕنٛز سُنت یِم اپناوان، یِم چھِ کلہٕ ژٹان پتہٕ لُکن۔ یہِ گوٚو یِمن پرٛٲنۍ 1400 ؤری پرٛٲنۍ سُنت اکھ۔